آداب، خبر وِستار سان۔ وادی منٛز بدلیو موسمس حال، منفی درجہ حرارت گژھنس سۭتی کوٚر أسۍ کانٛگرٮ۪ن پننٮ۪ن گرن منٛز سال۔ کانٛگٕر چھِ ؤری وادو پٮ۪ٹھ کٔشیٖرِ ہٕنٛدِس ثقافتس تہٕ ورثس سۭتۍ جُڑِتھ۔ پتہٕ چھِ الگ کتھ، یِم نارٕ تٔتۍ اَسہِ ونٛدٕ کٮ۪ن شٮ۪ن رٮ۪تن کھسان چھِ، تتھ چھِ اَسہِ برابر رٮ۪تہٕ کالِکۍ شےٚ رٮ۪تھ والنس لگان۔ کانٛگٕر چھِ نہ صرف سٲنۍ پہچان، بلکہِ وقتس پلو ہۄکھناونس، موزٕ کھۄر ہۄکھناونس، قمیٖض دامنن مُختٔلِف نقشہٕ بناونس، پھٮ۪رن نالہٕ کِنۍ دُہۍ لمبہ کھالنس تہٕ لڑایہِ منٛز اکھ أکِس کلہٕ کھاسرِ والنس تہِ بکار لگان۔ مجلس منٛز بِہِتھ 10 بٲژن اوس تمہِ ساتہٕ پھرٛٹھ گژھان، ییٚلہِ مُدس کانٛگرِ منٛز اچانک ٲلو پھٔٹِتھ ٹھوٚپ کران ٲس تہٕ مُدس ٲس سُرٕ لمبکھ بُمن تہٕ نکہٕ وارٮ۪ن منٛز ڈانس کران۔ اتھ کارس سۭتۍ جُڑِتھ لوٗکن ہُنٛد ونُن چھُ کہِ کانٛگٕر بناونہٕ خٲطرٕ یِم کانہِ لگان چھِ، تِم درۄگے، ییٚمہِ سۭتۍ زن لرٕ کانٮ۪ن پٮ۪ٹھ ڈایریکٹ اثر پیوٚو۔ ہۄپٲرۍ چھِ عام لوٗکن وۄنۍ کانٛگٕر بناوٕنۍ، پھُکناوٕنۍ، تمہِ پتہٕ وٕشنیر کرُن مُشکلٕے کٲم باسان، ییٚمہِ سۭتۍ زن گرن منٛز تہِ وۄنۍ کانٛگرِ ہُنٛد چلن کم سپدیو۔ مگر ونن وول وۄستاد چھُ یِہے کتھ ونان کہِ پننٮ۪ن گرن منٛز تھٲیتو اکھ کانٛگٕر کم سے کم تیار، تاکہِ یتھ نوِ پُیہِ روزِ یہِ ونہِ کہِ یہِ چھےٚ کانٛگٕر، نتہٕ ونن نہٕ پگاہ اسہِ دیُت پننیوٕے پرٛانیو دغا۔ ہۄپٲرۍ چھِ گرٕ کوٗلی خاتوٗنو أکِس احتجاجس دوران ووٚنمُت کہِ کانٛگٕر پھُکناوٕنۍ تہٕ تیار کرٕنۍ کیازِ چھِ یِمنٕے مٹہِ، مردن چھُنہٕ کِہیٖنۍ تہِ وسان ہٹہِ۔ مردو چھُ اتھ درجواب پنُن احتجاج درج کران ووٚنمُت کہِ یہِ چھِ کانٛگٕر، یعنی کہِ یہِ چھِ فیمیل۔ اگر یہِ کانٛگُر آسہِ ہے، یہِ اوس میل، تیٚلہِ اوس اَسی مٹہِ۔